اسہِ ساروٕے چھُ کوٚرمُت غلط۔ مےٚ چھِ گٔمٕتۍ گۄناہ، ژےٚ چھِی گٔمٕتۍ گۄناہ۔ لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِ یِمو ذِکر اذکار کیو یِمو الفاظو سۭتۍ معاف کران، وضو تہٕ نمازِ سۭتۍ معاف کران، جمعہ سۭتۍ معاف کران، ماہِ رمضان سۭتۍ معاف کران۔ مگر یِم بٔڑۍ گۄناہ چھِ، شراب، بدکٲری، سود خوری، بد اخلاقی، بے حیائی، بے شرمی، اپُز ونُن، اپُز گوٲہی دِنۍ، مٲلِس ماجہِ بُتھ کھیوٚن، شرک کرُن، بدعت کرُن، أکِس اکھ تہمت لگاوٕنۍ، أکِس اکھ الزام تراشی کرٕنۍ، یِم گۄناہ کمہِ سۭتۍ کرِ معاف پروردگار؟ يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا۔ امہِ خٲطرٕ کٔرۍزِ توبہٕ۔ توبہٕ خٲطرٕ چھُنہٕ مےٚ مولوی صٲبس سال کرنٕچ ضروٗرت، بہٕ گرٕ نِنٕچ ضروٗرت۔ وضو کٔرۍزِ، زٕ رکٲژ نماز پٔرۍزِ، ییٚلہِ سٲری شۄنٛگِتھ آسن، یکدم تُلزِ پنٕنۍ اتھٕ تھوٚد، زٕ رکٲژ نماز ادا کرنہٕ پتہٕ منٛگزِ سُے دُعا یُس موٚنگمُت چھُ سہو گژھنس پٮ۪ٹھ چٲنۍ تہٕ میٲنۍ جدِ امجدن، ییٚمِس ناو چھُ آدم علیہ الصلوۃ۔ دٔپزٮ۪س، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ دٔپزٮ۪س، یہِ وُنۍ پوٚرُتھ انفرٲدی طور یُس پرُن چھُ، انفرٲدی طور، لا إله إلا أنت سبحانك إني كنت من الظالمين۔ پٔرزٮ۪س یہِ وُنۍ ووٚنمَے، رب اغفر لي وتب علي إنك أنت التواب الرحيم۔